پیارے بچو السلام علیکم ورحمۃ اللہ وبرکاتہ مےٚ تھوڑا بیٚیہِ دوٗر دوٗر پہم شاباش آز چھِ یَتھ پانَس تۄہہِ پَتہ کہِ کورونا وایرَس چھُ چَلان دوٗر دوٗر گژھِ تھوڑا بِہُن سوشَل ڈِسٹَنٕس گژھِ منٛزٕ تھاوٕنۍ یہِ گژھِ گَرِ تہِ تھاوٕنۍ یہِ گژھِ سکوٗلَس پٮ۪ٹھ تھاوٕنۍ تۄہہِ آوا سَمٕجھ بیٚیہِ دوٗر دوٗر پہم شاباش تقریٖباً گژھِ زٕ گز فرق روزٕنۍ کوٗتاہ ژور فُٹ پانٛژھ فُٹ گژھِ روزٕنۍ گیپ أکِس بَچَس پٮ۪ٹھ بیٚکِس بَچَس تانۍ تۄہہِ آوا سَمٕجھ کیٛازِ یُس یہِ مٲلِک بٮ۪مٲرۍ چھِ یہِ ہیٚکہِ نہٕ اَثر کٔرِتھ تیٚلہِ کینٛہہ وۄنۍ اگر أسۍ نزدیٖک اَکھ أکِس سۭتۍ بیٚہمو اللہ تعالیٰ دِیِن نجات تیٚلہِ چھِ خطرات ہاں بیٚیہِ دوٗر دوٗر پہم شاباش تھٲیِو سا بوڑَس کُن یوکُن نظر شاباش اَسہِ چھِ آز سَبجَکٹ اِنٛگلِش ڈیٹ 16 جوٗن 2020 ٹھیٖک چھا کَلاس چھُ اَسہِ فورتھ ٹاپِک چھُ اَسہِ رِٹٕن اِن مارٕچ لیکچَر نمبر 2 یہِ چھا تۄہہِ سَمٕجھ یِوان پٔتمہِ لَٹہِ چھُ اَسہِ یہِ پوٚرمُت اَتھ اَکھ پیرا چھُ اَسہِ یَتھ پوٚرمُت یہِ چھُ اَسہِ پویِم ٹھیٖک چھا پویِم چھُ یہِ اَسہِ رِٹٕن اِن مارٕچ أسۍ چھِ آز پَرُن ڈِیَر أسۍ پَرو بوڑسٕے پٮ۪ٹھ مِلیو بوڑَس پٮ۪ٹھٕے ڈِیَر ہیڈَس نیٚوَر ریزِنٛگ ڈِیَر ہیڈَس نیٚوَر ریزِنٛگ دَپان یِم مَویشی چھِ یِم گُپَن چھِ یِم کیٛاہ چھِ کَران کٲم یِم چھِ کھٮ۪وان گاسہٕ یِم چھِ کھٮ۪وان گاسہٕ کہِ یَتھ پٮ۪ٹھ تُہۍ ہٲیِتھ یِم چھِ کیٛاہ بۄن کُنسٕے وٕچھان یِم چھِ خٲلی گاسہٕ کھٮ۪وان تۄہہِ آوا سَمٕجھ ریزِنٛگ ڈِیَر ہیڈَس نیٚوَر ریزِنٛگ تۄہہِ آوا سَمٕجھ یِم چھِنہٕ کَلہٕ وَلہٕ تھوٚد تُلان کینٛہہ یِم چھِ خٲلی گاسہٕ کھٮ۪وان دِیَر آر فوٹی فیٖڈِنٛگ لایِک وَن معنی کیٛاہ گوٚو شاباش ژَتجی کیٛاہ گوٚو ژَتجی دِیَر آر فوٹی یعنی یِم کۭتیٛاہ چھِ ژَتجی کۭتیٛاہ چھِ دِیَر آر فوٹی فیٖڈِنٛگ لایِک وَن باسان چھِ اَکھ زَن ہَسا چھِ اَکُے کھٮ۪وان مگر کۭتیٛاہ چھِ یِم ژَتجی فوٹی دِیَر آر فوٹی فیٖڈِنٛگ لایِک وَن لایِک این آرمی ڈِفیٖٹِڈ یِم چھِ یِتھ پٲٹھۍ نَس کھٮ۪وان یِمَن چھِ باسان پَنٕنۍ جایہِ کہِ ییٚلہِ کانٛہہ ہار باسان چھِ کٲنٛسہِ اِنسانَس کانٛہہ چیٖز چھُ باسان أتھۍ منٛز پیٚیہِ آرمی یِمَن سَپوز وٲتِتھ یعنی ڈِفیٖٹ چھِ باسان یِمَن تۄہہِ آوا سَمٕجھ ہار چھِ باسان دَ سنو ہیتھ رِٹریٹِڈ دَپان یُس یہِ اَتہِ یِم پہاڑ چھِ آسان مارچَس منٛز عام طور آسان ییٚتہِ چھِ آسان ییٚمہِ وقتہٕ وِنٹَر سیٖزَن سردی چھِ آسان صحیح اَمہِ وقتہٕ چھِ آسان پہاڑَن پٮ۪ٹھ شیٖن ٹٮ۪کا وا بٔرِتھ چھِ آسان پہاڑَن منٛز شیٖن دَ سنو ہیتھ رِٹریٹِڈ دَپان یُس یہِ برف چھُ آسان یُس یہِ شیٖن چھُ آسان یہِ کیٛاہ چھُ کَران کٲم یہِ چھُ یِمو پہاڑو پٮ۪ٹھ گَلان یِمو پہاڑو پٮ۪ٹھ چھِ یہِ پِگلوٗن ہٮ۪وان ختم ہٮ۪وان چھُ گژھُن اینٛڈ ناو ڈاتھ فِیَر اِل دَپان اَمہِ سۭتۍ نَسا چھِنہٕ یِمَن کانٛہہ تہِ اَثرا پٮ۪وان تۄہہِ آوا سَمٕجھ اَمہِ سۭتۍ چھِنہٕ یِمَن کانٛہہ تہِ اَثرا پٮ۪وان آن دَ ٹاپ آف دَ بِیَر ہِل اینٛڈ ٹاپ آف دِ بِیَر ہِل دَپان یِم پہاڑ چھِ آسان یِم بٔڑۍ تھٔدۍ پہاڑ چھِ آسان یِم کیٛاہ چھِ کَران کٲم یِم چھِ گژھان ننٛگہٕ یِمَن پٮ۪ٹھ چھِ شیٖن گژھان ختم تۄہہِ چھِ پَتہٕ ہَے کہِ یُس یہِ پویِم چھِ رِٹٕن اِن مارٕچ یہِ چھِ مارچسٕے منٛز آمٕژ لیکھنہٕ تَوَے آمٕژ اَمی باپَتھ لیکھنہٕ تِکیٛازِ اَمہِ وقتہٕ چھِ آسان پہاڑَن پٮ۪ٹھ بِلکُل شیٖن ہٮ۪وان گَلُن ختم ہٮ۪وان گژھُن پَتہٕ چھِ یِم پہاڑ ہٮ۪وان ننٛگہٕ گژھٕنۍ تۄہہِ آوا سَمٕجھ پَتہٕ چھِ یِم پہاڑ ہٮ۪وان ننٛگہٕ گژھٕنۍ تہٕ یہِ پویِم کٔمۍ چھِ لیٚچھمٕژ پٔتمہِ لَٹہِ تہِ وَنیو مےٚ یہِ چھِ وِلیَم وٲڈٕس ؤرتھَن لیٚچھمٕژ تۄہہِ آوا سَمٕجھ یہِ گژھِ یاد تھاوُن دِس پویِم اِز رِٹٕن باے وِلیَم وٲڈٕس ؤرٕتھ یا سَمٕجھ آوا تہٕ یِتھَے پٲٹھۍ کَرو أسۍ بیٛاکھ تعلیٖم یَتھ پٔرِو ڈِیَر ہیڈَس نیٚوَر ریزِنٛگ دَپان یِم گُپَن چھِ یِم مَویشی چھِ یِم کیٛاہ چھِ کَران کٲم ڈِیَر ہیڈَس نیٚوَر ریزِنٛگ دَپان یِم چھِنہٕ پَنُن کَل تھوٚد تُلان کہِ یِم چھِ خٲلی آسان گاسہٕ کھٮ۪وان بۄن کُنَس تۄہہِ آوا سَمٕجھ ییٚتہِ نَس چھِ ہاوان تۄہہِ یِم چھِ بۄنٕے کُن وٕچھِتھ گاسہٕ آسان کھٮ۪وان ڈِیَر آر فوٹی فیٖڈِنٛگ لایِک وَن دَپان یِم ہَسا چھِ ژَتجی کۭتیٛاہ چھِ ژَتجی مگر باسان کیٛاہ چھِ آنلی وَن کیٛاہ چھُ باسان اَکُے چھُ باسان تۄہہِ آوا سَمٕجھ لایِک این آرمی ڈِفیٖٹِڈ دَپان یِم ہَسا چھِ ہار مانان کیٛاہ چھِ وَنان ہار زَن ہَسا آیہِ اَمہِ وِزِ آرمی پیٚیہِ اَتھ وٲتِتھ یِم تَوَے ہار باسان دَ سنو ہیتھ رِٹریٹِڈ دَپان یُس یہِ شیٖن چھِ سنو چھُ وَنان برف تۄہہِ آوا سَمٕجھ سنو چھُ وَنان شیٖن دَپان یُس یہِ سنو شیٖن چھِ یہِ ہَسا چھِ کَران کٲم ہیتھ رِٹریٹِڈ یہِ ہَسا چھِ پِگلوٗن ہٮ۪وان یہِ چھِ ہٮ۪وان گَلُن یِتھ پٲٹھۍ أسۍ مِثال شیٖن تُلو مثلا اگر أسۍ شیٖن تُلو تھاوو تاپَس منٛز شِن ڈٲلۍ اَکھ تھاوو تاپَس منٛز پَتہٕ تَتھ آفتابٕچ لایِٹ پٮ۪وان لۄچہِ چھُ سُہ ختم ہٮ۪وان گژھان اگر بوٚڑ ڈَل تہِ آسہِ سُہ تہِ گژھِ ختم یِتھَے پٲٹھۍ یُس یہِ پہاڑَن پٮ۪ٹھ شیٖن چھِ آسان ٹَکا ہوا شیٖن چھِ آسان وٕنۍ تہِ چھِ اَڑٮ۪ن پہاڑَن پٮ۪ٹھ شیٖن تہٕ یہِ ہَسا چھِ لۄچہِ گژھان اَتھ مارچَس منٛز ہٮ۪وان ختم گژھُن دَ سنو ہیتھ رِٹریٹِڈ اینٛڈ ناو ڈاتھ فِیَر اِل دَپان اَمہِ سۭتۍ کیٛاہ چھِ گژھان کٲم اَمہِ سۭتۍ چھِ باسان یِمَن چھِنہٕ اَتھ
پٮ۪ٹھ باسان کانٛہہ اَثرٕے. تۄہہِ آوا سَمٕجھ؟ کانٛہہ اَثر چھُنہٕ باسان, تِکیازِ شیٖن چھُ ہٮ۪وان ختم گژھُن, یِمن چھُنہٕ باسان کانٛہہ نۄقصان گژھِ نہٕ اَسہِ, کانٛہہ چیٖز گژھِ نہٕ, کیٚنٛہہ گژھِ نہٕ, یِمن چھُنہٕ کانٛہہ خطراتٕے باسان. ڈَتھ فِیَر اِل آن دَ ٹاپ, آن دَ ٹاپ آف دَ بِیَر ہِل, آن دَ ٹاپ آف دَ بِیَر ہِل, دَپان یِم پہاڑ یِم چھِ آسان, یِم ٹکے ہُے شِن سۭتۍ یِم پہاڑ چھِ آسان, یِم کیاہ چھِ کران کٲم, یِم چھِ گژھان بِلکُل ننٛگ. تُہۍ چھِو وٕچھان وٕنکیٚس, وٕنکیٚس تہِ چھِ اَسہِ کیٚنٛہہ پہاڑ تِم یِم بِلکُل ننٛگ چھِ گٔمٕتۍ, اور کیٚنٛہہ پہاڑ چھِ اَسہِ وٕنکیٚنَس تہِ تِم یِوان نظرِ یِم زَن وٕنکیٚنَس بِلکُل چھِ شیٖن سۭتۍ ڈٔکِتھ وٕنۍ تہِ بیٚیہِ. تۄہہِ آوا سَمٕجھ کہِ لَچہِ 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 یِم شِنہٕ پہاڑ گژھان ختم پَتہٕ. تہٕ یہِ پویِم کٔمۍ چھِ لیٚچھمٕژ؟ وِلیم وٲڈٕس ؤرٕتھ. وِلیم وٲڈٕس ؤرٕتھ یہِ گژھِ یاد تھاوُن. یہِ پویِم کٔمۍ چھِ, تۄہہِ زَن آسہِ پَگاہ کوسچن, دِس پویِم اِز رِٹن باے رِٹن اِن مارٕچ, یعنی یُس یہِ پویِم چھِ یہِ کَتھ منٛز چھِ آمٕژ لیکھنہٕ؟ یہِ چھِ آمٕژ مارچَس منٛز لیکھنہٕ, یہِ چھِ آمٕژ مارچَس منٛز, مگر لیچھمٕژ کٔمۍ چھِ یہِ گژھِ یاد تھاوُن. وِلیم وٲڈٕس ؤرٕتھ, وِلیم وٲڈٕس ؤرٕتھ. تۄہہِ آوا سَمٕجھ؟ تہٕ یہِ کٔرِو کٲم تہِ, یِتھٕے پٲٹھۍ تُلِو یہِ کاپی پٮ۪ٹھ لیٚکھِتھ, تھٲیِو یہِ کٔرِو تُہۍ یاد اَصٕل پٲٹھۍ, تہٕ اِنشاء اللہ نیکٕسٹ لیکچر یُس آسہِ تَتھ منٛز کرو أسۍ اَمہِ برونٛہہ کُن پَرنٕچ کوٗشِش. تۄہہِ آوا سَمٕجھ؟ باقٕے وَسلام.